یہِ دٔلیٖل چھِ خطرناک رانٛٹسہِ ہٕنٛز۔ بٲجِدر کیٛاہ چھِ وَنان؟ صلاح میٛا بوز، اَتہِ چھِ آسان رانٛٹَس۔ اگر ژٕ میون مانَکھ، أسۍ ہا گژھو نہٕ اور کِہیٖنۍ، أسۍ ژَلو واپَس گَرٕ۔ اَتہِ ٲسۍ دَپان رانٛٹَس آسان۔ ہَتے فاتح کَرِ صٲب، کٔمۍ ووٚنُے؟ یہِ چھِ اَپُز، رانٛٹَس وانٛٹَس چھِنہٕ آسان کِہیٖنۍ۔ ہتو گوٚبرا، تۄہہِ کوٚت چھُو گژھُن؟ یور کیٛاہ چھُو کران؟ خٲرٕے چھا؟ تُہۍ کیٛاہ یپٲرۍ کران جنگلس منٛز، ہاں؟ کِنہٕ گوٚبرا، تُہۍ کیٛاہ کران یور؟ اَتہِ ہا چھُو آسان رانٛٹَس۔ کران کیٛاہ تُہۍ یور؟ مےٚ ووٚن، ؤلِو گٔژھِو گرٕ، یور مہٕ گٔژھِو کِہیٖنۍ۔ یہِ بٕڈٕ اوس پاگل گوٚمُت، دَپان اَتہِ چھِ رانٛٹَس۔ اَتہِ کیُتھ چھُ رانٛٹَس، ییٚتہِ کیُتھ مَزٕ چھُ۔ تَلہ وٕچھو کیُتھ مَزٕ چھُ۔ مےٚ باسان سُہ کاک اوس وَنان پوٚز، مےٚ باسان أسۍ ژَلو، مےٚ باسان ییٚتہِ گژھِ غلط کینٛہہ، أسۍ ژَلو واپَس اگر میون مٲنِو۔ پاورَس چھا بہٕ، پاوَر کیٛازِ نیوٗکھ؟ لایٹ ژَلہِ یَلہٕ موبایلَس۔ ہتو نیٚبرٕ خبر کُس، مےٚ باسان رانٛٹَس چھُ۔ ہتے کر صبرا بہٕ دِمہٕ نظر کُس چھُ۔ ہتو بہٕ چھَس واریاہ کھوژان، أسۍ کرو کٲم، أسۍ ژَلو واپس، أسۍ ژَلو گرٕ، بہٕ چھَس واریاہ کھوژان، بہٕ مَرٕ ییٚتی نَتہٕ۔ ہتو اہن صلاح چھِ پوٚز وَنان، أسۍ ژَلو ییٚتہِ، بہٕ چھَس واریاہ کھوژان وۄنۍ۔ دوٚپمَے بہٕ مَرٕ نَتہٕ ییٚتی، أسۍ ژَلو، بہٕ چھَس واریاہ کھوژان صلاح ییٚتہِ۔ یِم کوٚت گٔے؟ یِم مارَکھ بہٕ سٲلِم اَکہِ اَکہِ۔ ہتو یہِ کۭژاہ خطرناک رانٛٹَس ٲس زِ اَتھ نہٕ بیٚیہِ یِوان اَمہِ آیہِ کُنہِ جایہِ پٮ۪ٹھ بِنا پوٗچھ کے۔ یہِ ٲس خطرناک رانٛٹَس، توتہِ چھُ خۄدایَس کُن شُکُر، أسۍ ترٛٲیِم یَلہٕ۔ بہٕ زِوَس کیٛاہ ژٕ بَچے۔ خۄدایَس کُن چھُ سخ سخ شُکُر۔ ہتو ژٕ یاد تھٲیزِ، زانٛہہ ٲسۍزِ نہٕ یِژھ جاے کران صحیح، یِژھ خطرناک جاے۔ أسۍ ہے مران مران بَچے۔ مےٚ باسان أسۍ واتو نہٕ آز گرٕ کِہیٖنۍ۔ خۄدایَس کُن شُکُر، أسۍ بَچے توتہِ۔ زانٛہہ ٲسۍزِ نہٕ یِژھ جاے کران بُک۔ بوٗزتھا؟